کیٛاہ ووٚنمَس زُو؟ کَتھ ووٚنمَس زُو؟ أسۍ کَرو وۄنۍ نٮ۪بر کُن چکر۔ کوٚت ووٚنمَس پَنُن زُو؟ کوٚت؟ بسم اللہ۔ پَکھ سا ووٚنمَس زُو۔ کیٛاہ یِیَم نِندٕر؟ اَمہِ کورِ زٲج نَم نِندٕر تہِ۔ خبر اَمہِ کورِ آسہِ ہا پانَس نِندٕر کٔرمٕژ۔ وقتی وَنیٛاے أمۍ عرفان صٲبَن تہٕ بہٕ واتہٕ سُلے یور۔ وُنہِ چھُنہٕ نوٚنُے۔ السلام علیکم۔ وعلیکم السلام۔ عمر چھے واریاہ بٔڑ۔ لالا، ٹھیٖک چھِو حظ؟ خۄداے کٔرِنَے یٲری۔ چٲنی کَتھ اوسُس کران گوٚبرٕ۔ ژٕ وَن حظ مےٚ وۄنۍ، فلکَن ما کَرے کَتھ وَتھ؟ ہتا گوٚبرٕ، کَتہِ کَرُن کَتھ؟ اَکھتُے ٲس وُنہِ بِستَرسٕے منٛز۔ آرام ما کَرٮ۪ن اَصٕل راتَس؟ کیٛاہ پَے چھِ؟ کیٛاہ وَنو نادیدَس؟ وۄتھ حظ، سَکھراوُن حظ سۄژٕ۔ وۄتھ حظ، کینٛہہ نہ حظ، پُشراو حظ خۄدایَس، مہ حظ ہار ہٮ۪مَتھ۔ اَدٕ گوٚبرا بہن۔ نیر حظ، نیر حظ خۄدایَس حوالہٕ۔ آے خۄدایا۔ کر حظ جلدی، نیر حظ، مہ حظ ہار ہٮ۪مَتھ۔ میانہِ خۄدایا، کر تہٕ پَنٕنۍ یٲری۔ لالا، تہٕ ترٛیش ما چیٚیہِ فلک؟ ترٛیش بوتل چھِ ییٚکیٛاہ گاڑِ منٛز مےٚ تھٲومٕژ تیٚلہِ۔ روزٕ خۄش، ما ہےٚ ٹٮ۪نشن۔ یہِ ہا گژھِ ٹھیٖک۔ یپٲری کیٛاہ سا ٲسۍ أسۍ پکان۔ ییٚلہِ أسۍ دپان ٲسِم، "لالا، وَلہ مےٚ سۭتۍ۔" پتہٕ ٲسۍ یپٲری آسان پکان کوٗرۍ۔ وٕچھ، کُس نظارہ چھُ یپٲرۍ۔ تِموٕے سڑکو چھِ أسۍ آز تہِ پکان۔ اوے خۄداے، کیٛاہ کرو؟ خۄداے، کر پنٕنۍ یٲری۔ کرتن یہِ میٲنۍ کوٗر ٹھیٖک۔ اے خۄداے۔ بیٚہہ گوٚبرٕ ییٚتٮ۪تھ پتھر۔ بیٚہہ سا مےٚ زُو۔ بیٚہہ سا، بیٚہہ سا وارٕ وارٕ۔ واے۔ واے خۄداے۔ گوٚبرا، ژٕ کیٛازِ رُکیٛاکھ اَتٮ۪تھ؟ وَلہٕ بیٚہہ گوٚبرا، ووٚن مےٚ زُو وَلہٕ۔ نہ، بِہِو تُہۍ لالا، بہٕ دِمہٕ تھوڑا یوٚتام چکر۔ نہ، وَلہٕ بِہِو حالَس۔ بہٕ کَرٕ زنٛگہِ تھوڑا دگ پَہَن، بِہِو تُہۍ، بہٕ دِمہٕ یوٚتام چکر، بہٕ یِمہٕ بیٚیہِ واپسٕے۔ اچھا، اَدٕ کیٛاہ۔ کوریا، کوریا ووٚن مےٚ زُو، تہٕ اَکھ کَتھ کَر۔ فلک کوٗری، فلک کوٗری، ہتے ژےٚ ٲسٕم طوطہٕ سٕنٛدۍ پٲٹھۍ بولان۔ بہٕ چھُس دَپان، اَسہِ کٕہٕنٛز نظر لٔج؟ اَسہِ کُس دُشمَن آو یہِ؟ تٔمۍ سٕنٛزٕے نظر لٔج۔ بیٚہہ سا، بیٚہہ سا لالہ۔ بیٚہہ سا، بیٚہہ سا ژٕ گوٚبرا۔ بیٚہہ سا، وَلہٕ سا بہٕ تہِ بیٚہہ، بیٚہہ سا ژٕ۔ وَلہٕ بیٚہہ۔ بیٚہہ سا، بیٚہہ سا۔ اے کوٗری، اے ووٚنمَے اے زُو، تَلے اَکھ کَتھ کَرٕ۔ اے مےٚ چھےٚ وٲنِج پھَٹنَس آمٕژ میٛٲنۍ کوٗری۔ کوٗری، اے اَکھ کَتھ کَرٕ تۄہہِ ووٚنمَے اے زُو۔ وٕچھ کَمہٕ کَتھ چھُ کَران۔ اگر ہسا یِمَے کَتھٕ أمِس فلکَس نِش لاجَتھ کَرنہِ، یہِ ہا گژھِ دۄہ کھۄتہٕ دۄہ پَتھ۔ ہتا گوٚبرٕ، مےٚ چھُ وٲنجہِ تِلہٕ کرٛاے۔ ترٛاو لالہٕ ژھۄپہٕ کر، مہ ہےٚ ٹٮ۪نشن، خۄدایا کرِ سورُے سہل۔ بہٕ ہا چھُس دَپان، سُہ کُس دۄہ آسہِ، ییٚلہِ یہِ بیٚیہِ تہِ ٹھیٖک گژھِ۔ ترٛاو لالہٕ، خۄدایَس پٮ۪ٹھ ہا گژھِ بروسہٕ آسُن۔ اَدٕ گوٚبرا، وۄنۍ کر ژٕ کٲم، ییٚمہِ ساتہٕ تھٲوِ ژٕ زوٚن۔ ہتا مےٚ نہ چھُنہٕ اَتہِ برداشت تہِ گژھان گوٚبرٕ کِہیٖنۍ۔ بہٕ یِمَے تَمیُک دَم چٮ۪تھ۔ اَدٕ لالہ پُشراو خۄدایَس، نیر کینٛہہ نہ چھُنہٕ۔ اَدٕ بیٚہو۔ آے خۄداے۔ فلک۔ فلک۔ فلک، تَلہ یہِ کُن وٕچھ۔ بہٕ چھُس عرفان، فلک۔ ہتا لال، کیٛاہ وَنَے؟ فلکُن گُناہ گارا چھُس بٕے۔ مےٚ نہ توٚر نہٕ فِکرِ، یوٗت محبت چھِ ٲسمٕژ فلک مےٚ سۭتۍ کران۔ فلک، تَلَے مےٚ کُن وٕچھ فلک۔ عرفانَے مٔری۔ عرفانَس ہے چھِ ہاٹَس دم گوٚمُت فلک۔ فلک، یہِ ہاے گژھِ فِکرِ تَرُن۔ ژےٚ کٔمۍ اوٚنُے گاڑِ ہُنٛد ٹاس؟ فلک، سُہ ہے زالَن بہٕ زِندَے، ییٚمۍ ژےٚ سۭتۍ یہِ حربہٕ کوٚر فلک۔ مےٚ نَے چھُنہٕ تَران فِکرِ، سٲنِس محبتَس کٔمۍ سٕنٛز نظر لٔج۔ فلک۔ آے خۄداے۔ تَلَے مےٚ کُن وٕچھ فلک۔ کیٛاہ بٔنِتھ آم یَتھ؟ گوٚبرو، دِس ترٛیش دama۔ بیٚہہ، بیٚہہ لالا۔ پٮ۪ٹھ فلک چیٚو ترٛیش دام۔ اچھا گوٚبُر، وۄتھ سا گوٚبرا، تیٚلہِ گژھِ ژیر، گرِ تہِ چھِ دروازٕ بنٛد۔ اَدٕ، اَدٕ، وۄتھ، پَکھ لالا۔ وۄتھ سا گوٚبُر، وۄتھ گوٚبُر، ووٚنمَس زُو، وۄتھ سا۔ تَلے کوٗر، اَکھ کَتھ کَر تہٕ۔ واے، کیٛاہ وَنے کوٗر۔ کوریا، کوریا، ووٚن مےٚ حظ، ژٕ کیٛازِ رُکیٛاکھ؟ اے خۄدایا۔ پَکھ سا آرام سان، پَکھ سا آرام سان۔ وَلہٕ حظ، بہٕ حظ ترٛاوٕ یہِ دروازٕ، پَکھ حظ، پَکھ حظ۔ وَلہٕ حظ۔ پَکھ سا۔ اَدٕ حظ۔ پَکھ۔ پَکھ سا۔ پَکھ حظ، پَکھ حظ، وَلہٕ۔ پَکھ سا کوٗری۔ بیٚہہ حظ۔ پَکھ سا وارٕ وارٕ۔ بیٚہہ سا۔ لالا، بِہِو حظ تُہۍ، مےٚ حظ گژھِ ژیر وۄنۍ۔ گوٚبرا، بیٚہہ، ژٕ کوٚت نیرَکھ؟ بہٕ ہا دِمَے چاے کٔرِتھ، پَتہٕ نیرَکھ خۄدایَس حوالہٕ۔ نہ حظ، بہٕ کَتہِ حظ چَمہٕ چاے؟ مےٚ حظ گژھِ وۄنۍ لیٹ تَمے موٗجوٗب۔ ہتا گوٚبرٕ، کیٛاہ چھُکھ وَنان لیٹ گژھِ؟ گوٚبرٕ، مےٚ چھِ چانہِ سۭتۍ سَتھ ہِش روزان۔ بہٕ حظ بیٚہمہٕ، ژےٚ چھے پَے وٕنکٮ۪س مےٚ کوٗتاہ بوٚڑ کار چھُ۔ وۄنۍ حظ ترٛوو مےٚ فِلحال سُہ تہِ یِتھَے کٔنٮ۪تھ۔ وۄنۍ توتہِ شامَس چھُس حِساب وِساب تِمَن وٕچھان تَتٮ۪ن۔ مےٚ تہِ نہ چھُنہٕ وۄنۍ تَتہِ دِل لَگان کِہیٖنۍ۔ بہٕ چھُس دَپان یِہوٚے گژھِ ہے ٹھیٖک۔ سُے اوس واریاہ کینٛہہ۔ ژٕ مہ حظ ہےٚ ٹٮ۪نشَن کٕہٕنۍ، بہٕ حظ واتَے صُبحن بیٚیہِ تہِ صُبحٲے۔ اہن گوٚبرا، یہِ ہا چھِ صحیح کَتھ چٲنۍ۔ بہٕ تہِ ہا چھُس سونٛچان، گوٚبرٕ، چون حق کر ہٮ۪کہٕ بہٕ نکھٕ وٲلِتھ؟ کیٛازِ گوٚبرٕ، یَتھ دُنیاہَس پٮ۪ٹھ چھُنہٕ بروسہٕ۔ کالہٕ چھُ اِنسان، صُبحَس آسہِ نہ آسہِ۔ ژےٚ ہا ؤنِتھ اَصٕل کَتھ گوٚبرٕ۔ اَہنہٕ کارٕبار، میٛانہِ خٲطرٕ ترٛووُتھ ژےٚ سورُے کینٛہہ۔ مےٚ کُس احسان کوٚر ژےٚ پٮ۪ٹھ؟ وٕچھ لالا، ہُپٲرۍ ہے وَنان چھُکھ ژٕ چھُکھ مےٚ اولاد، تیٚلہِ چھُکھا ژٕ فلکَس کران اَکھ نظر تہٕ مےٚ چھُکھ کران بیٛاکھ نظر؟ تا لالا، مےٚ چھُ ژےٚ وعدٕ کوٚرمُت، ژےٚ یہِ تہِ ضوٚرَتھ لٔگی، سُہ ہا دِمَے ژےٚ بہٕ۔ یِم کَتھٕ ٲسۍ نہٕ مےٚ وَنان۔ ہتا، پَتہٕ کُس ٹٮ۪نشَن چھُے ژےٚ تہِ؟ اَدا لالا، دِ مےٚ وٕنکٮ۪س اِجازت۔ بہٕ ہا یِمَے صُبحن سُلے۔ بہٕ حظ نیرٕ وٕنکٮ۪س، مےٚ گژھِ ژیر۔ اَدا گوٚبرا، نیر، خۄدایَس ہا کوٚرمُت حوالہٕ۔ خۄداے کٔرِنَے پَنٕنۍ یٲری، پَنٕنۍ رٲچھ۔ اَدٕ حظ، کینٛہہ نہ چھُنہٕ، بہٕ حظ صُبحن ما لَگہِ مےٚ تھوڑا بہت حظ لیٹٕے پَہَم۔ بہٕ یِمَے صُبحن ژیٖری پَہَم۔ مےٚ چھُ صُبحن تھوڑا کامہِ رَژھ اَکھ تَمے موٗجوٗب۔ اَدا گوٚبرا، نیر خۄدایَس حوالہٕ۔ اَدٕ حظ، اَدٕ حظ۔ بیٚہہ حظ خۄدایَس حوالہٕ۔ کوٗری، کورِ ووٚن مےٚ یہِ زُو۔ اہنُو کورِ، بہٕ تہِ ہا بیٚہمہٕ ہا وۄنۍ ییٚتی۔ مگر کیٛاہ کَرٕ؟ بَتہٕ تہِ پٮ۪وان پانسٕے رَنُن، ڈوٗن پھَش تہِ چھُ پانسٕے پٮ۪ٹھ۔ بہٕ ہا چھُس دَپان، ژےٚ کٕہٕنٛز نظر لٔجی میٛانہِ کورِ؟ اَدا بیٚہہ ژٕ، بہٕ ہا اَنَے چایہِ دام تہِ تہٕ بہٕ اَنَے کَمَل ہُتٮ۪تھ بیٚیہِ۔ اَدا کورِ، بہٕ اَنَے ژےٚ گۄڈٕ کَمَل، بہٕ ترٛاوے ژےٚ کَمَل۔ واے خۄداے، کوٗر ٲسٕم، سٲرٕے کٲم ٲسٕم یِہوٚے تُلان۔ کیٛاہ کَرو؟ بیٛاکھ کورِ ووٚن مےٚ زُو۔ ہاے میٛانہِ خۄدایہِ، أمِس کورِ کٕہٕنٛز نظر لٔجِم۔ طوطہٕ سٕنٛدۍ پٲٹھۍ ٲس بولان بِچٲر۔ ہاے خۄداے۔ فلک، ییٚلہِ تُہنٛدِ نیران اوسُس، ژٕ نَے ٲسٕکھ مےٚ نظرٕے ژَٹان۔ وٕچھ، وٕنکیٚس چھَکھ نہٕ ہٮ۪کان ژٕ برابر مےٚ کُن وٕچھِتھ تہِ۔ مگر فلک، توٚتام نہٕ بیٚہمہٕ نہٕ، یوٚتام نہٕ بہٕ یہِ نفر تہِ کَڑن، ییٚمۍ ژےٚ یہِ ایٚکسِڈنٹ کوٚرُے۔ فلک، کۭژاہ تہِ رۄپیہِ لگنم اَتھ پتہٕ، تِمے لاگکھ بہٕ۔ مگر یہِ تہِ نَے چھَڑن نہٕ بہٕ کینٛہہ فلک۔ ژےٚ آسی راے خبر عرفان ما چھُ ژھۄپہٕ کٔرِتھ بِہِتھ۔ مگر بہٕ تہِ نَے بیٚہمہٕ نہٕ توٚتام، یوٚتام نہٕ بہٕ یہِ نفر کَڑن۔ پانہ پَکھ سا۔ بہٕ چَمہٕ بہٕ ترٛیشہِ گِلاس۔ میون بوزٕنۍ۔ فلک، کیٛاہ بوز چون؟ مےٚ بوٗز واریاہ چون۔ ہے، بوزنہٕ منٛز کیٛاہ درٛاو؟ ژےٚ چھے میٲنۍ حقیٖقت بوزٕنۍ۔ مےٚ چھُے دم گوٚمُت، عرفان۔ دِ معٲفی۔ فلک، توٚتانۍ بیٚہمہٕ نہٕ، یوٚتانۍ نہٕ یہِ نفر تہِ کَڑن۔